پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ کہانی بوزناوان رنٛگٕرۍ کوٗر تہٕ تَمیُک اکھ قٕسطہٕ کوٚر مےٚ پیش، آز کرٕ بہٕ تَمیُک دوٚیِم قٕسطہٕ پیش۔ پٔتمِس قٕسطس منٛز واژے أسۍ تتھ مقامس پٮ۪ٹھ، ییٚمہِ ساتن سُہ بادشاہ أمِس گاٹجہِ کورِ ہُنٛد، یعنی رنٛگٕر کورِ ہُنٛد بوزان چھِ، پتہٕ سُہ پننِس سوداگرس تور سوزان۔ سوداگر چھُ تٔمِس ونان، "مےٚ سۭتۍ کر خانٛدر"، تہٕ مگر رنٛگٕر کوٗر چھِ تٔمِس شرط تھاوان، دپان چھُس، "ژےٚ چھے نہٕ پٮ۪نٛڈ پورن کُنی، ژٕ چھُکھ بیٚیہِ اکہِ شہرُک، ژٕ بناو سا ییٚتہِ میانہِ خٲطرٕ اکھ بنگلہٕ اکھ، تہٕ تتھ برونٛہہ کنہِ بناو سا اکھ خوٗبصوٗرت باغ۔" تہٕ دپان، امہِ پتہٕ چھُ سوداگر أمِس خٲطرٕ یِم سٲری چیٖز بناوان، تہٕ پتہٕ چھَس یہِ رنٛگٕر کوٗر ونان، دپان چھِس، "اچھا، یہِ وَن تہٕ مےٚ، ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت؟" دپان، امہِ پتہٕ چھِ أمِس یہِ اکھ چیٖز اکھ پیش کران تٔمِس برونٛہہ کنہِ۔ سُہ چیٖز کیٛاہ چھُ آسان؟ سُہ چھُ آسان تٔمۍ سٕنٛدۍ تِم گٔہنہٕ، یِم تٔمِس وٲرِویو تہٕ پننہِ مالِنۍ دِتمٕتۍ چھِ آسان۔ تہٕ تِم گٔہنہٕ وٕچھِتھ چھُ سونٛچان، اما یِم گٔہنہٕ کیٛازِ أمِس اَتھِ؟ تٔمِس چھِ لگان پَے زِ یُس تٔمۍ سُنٛد خانٛدار، یعنی یُس زن اصلی شہزاد چھُ آسان، سُہ چھُ آسان تَتِکۍ بادشاہن قٲد کوٚرمُت تہٕ تَتہِ آسان پتہٕ تِلہٕ وٲنہِ وانس منٛز لوگمُت داندٕ سٕنٛدِ بدلہٕ۔ دپان، یُتھُے یہِ بوزان چھِ، یہِ چھِ نیران وۄنۍ تٔمِس مۄکلاونہِ، تَتہِ تٔمِس آزاد کرنہِ۔ تہٕ تَمہِ خٲطرٕ چھِ أمِس وَنان، أمِس سوداگرس، دَپان چھُس، "ژٕ کر کٲم۔" أمِس چھِنہٕ پَے تھاوان یہِ کینٛہہ، أمِس چھُ یُتُے یوت وَنان، "ژٕ پیار مےٚ یَتھ بنٛگلَس پٮ۪ٹھ، کینٛہہ ٹایمہٕ بعد واتہٕ بہٕ ژےٚ نِش تہٕ پَتہٕ کَرو أسۍ خانٛدر۔" دَپان، اَمہِ پَتہٕ چھِ یہِ نیران، یہِ چھُ گُرِس پٮ۪ٹھ سوار سَپدِتھ منزلَن پٮ۪ٹھ منزلہٕ طے کَران، واتان چھِ تَتھ شہرَس منٛز، ییٚتہِ خاوند تِلہٕ وٲنۍ وانَس لاگنہٕ اوس آمُت۔ دَپان، ییٚلہِ رنٛگٕر کوٗر مرد بٔنِتھ اَتہِ کِس بادشاہ سٕنٛدِس محلس نیٚبٕرۍ کِنۍ پکان ٲس، بادشاہ اوس تَمہِ وِزِ دٔریٖچَس پٮ۪ٹھ نظارن ہُنٛد حظ تُلان۔ تس یُتھُے تس خۄش جمال نوجوانس پٮ۪ٹھ نظر پیٚیہِ، رٔہِتھ گوٚو۔ یۄس نہ دراصل رنٛگٕر کوٗر ٲس۔ دوٚپُن، "میانہِ شہزادِ اگر خاوند شوٗبہِ، بس یِہوٚے شوٗبٮ۪س۔" بُلٲوِتھ کھالنٲوٕن پننِس محل خانس منٛز تہٕ سٮ۪ٹھاہ خٲطِر کٔرِتھ پرٛژھنس زِ، "اے نوجوانہٕ، ژٕ کتہِ پٮ۪ٹھ آکھ تہٕ کتھ شہرس کُن چھُے گژھُن؟" رنٛگٕر کوٗر ؤژھٕس، "بہٕ چھُس فلٲنۍ شہر کِس بادشاہ سُنٛد شہزادٕ تہٕ سمندر اپارِ کِس بادشاہ سٕنٛز کورِ چھُم زیٖنِتھ انٕنۍ، ییٚمۍ یہِ شرط چھُ تھوومُت زِ یُس اکھاہ تس ترٛےٚ کتھٕ کرناوِ، تس سۭتۍ کرِ سُہ نیتھر۔" تسُنٛد گُفتار بوٗزِتھ سپُد بادشاہس دِل اوزور تہٕ اَوٕ کِنۍ زِ یہِ یی نہٕ تورٕ زِندٕ واپس کینٛہہ۔ بادشاہ ووٚتھُس، "اے شہزادٕ، یہِ خیال خام ژھٕن دٮ۪ماغہٕ منٛز کٔڑِتھ۔ تتہِ گٔے از تام ژےٚ ہی کۭہیا شہزادٕ مارٕ۔ ژٕ یوٚدوَے یِتی قرار کرکھ، بہٕ دِمنے ژےٚ پنٕنۍ کوٗر نیتھر۔ بیٚیہِ کرے حکوٗمت سٲرٕے ژےٚ حوالہٕ۔" رنٛگٕرۍ کورِ دوٚپُس، "بادشاہ سلامت، مےٚ چھِنہٕ چانہِ شہزادِ سۭتۍ نیتھر کرنس منٛز کانٛہہ تہِ اعتراض۔ اما گۄڈٕ انن سمندر اپارِ کِس بادشاہ سٕنٛز کوٗر زیٖنِتھ۔ مےٚ چھُ عہد کوٚرمُت زِ کُنہِ تہِ قۭمتس پٮ۪ٹھ انن سُہ ضروٗر۔" بادشاہ ووٚتھُس، "ادٕ یہِ تہِ گوٚو زبر۔ ژٕ چھُکھ یوٗتاہ زیوٗٹھ سفر کٔڑِتھ آمُت، زٕ پانٛژھ دۄہ روز ییٚتی، یُتھ آرام ہٮ۪ککھ کٔرِتھ، تِکیازِ بُتھِ تہِ چھُے واریاہ سفر طے کرُن۔" رنٛگٕر کوٗر سپٕز اتھ پٮ۪ٹھ رٲضی۔ اتہِ روٗزِتھ ؤژھ سۄ بادشاہس زِ بہٕ وٕچھِ ہا چون یہِ محل تہٕ امیُک اوٚنٛد پوٚک۔ سُہ ووٚتھُس، "ادٕ ژےٚ چھُیا کُنہِ قٕسمُک ٹھاکھ؟" امہِ پتہٕ لٔج سۄ محل خانہٕ وٕچھنہِ تہٕ اتی پٮ۪ٹھ ٲس سۄ برونٛہہ کُن پکان تہٕ تٔمِس پیٚیہِ تِلہٕ وٲنۍ وانس کُن نظر۔ اتہِ وٕچھُن پنُن خاوند تِلہٕ وٲنۍ وانس داندٕ بدلہٕ لاگنہٕ آمُت۔ تس اوس اکہِ حالہٕ بیاکھ حال سپُدمُت۔ مس اوسُس کنو پیٚٹھۍ ووتمُت، نم ٲسِس زیٹھیمٕتۍ تہٕ جسمہٕ کِنۍ تہِ اوس ووٚٹھمُت، یعنی پوٗرٕ اوس زٲویُل۔ بادشاہس کوٚرُن عرض، "بادشاہم، یہِ نوجوان بِچور چھُ سانہِ شہرُک۔ گرس اندر چھس بٔڑ موجا سخ بُرٕ حالس منٛز۔ یہِ کتھ پٮ۪ٹھ چھُون تۄہہِ داندٕ بدلہٕ لوگمُت؟" بادشاہ ووٚتھُس، "أمۍ چھُ أکِس دانا تہٕ گاٹجہِ کورِ سۭتۍ مذاق کوٚرمُت تہٕ تس چھُن دغا دیُتمُت۔" یہِ ؤژھٕس، "اچھا، میانہِ مۄکھٕ کٔڑتون یہِ ییٚمہِ عذابہٕ منٛز۔ اکھتُے نِمہان بہٕ پانس سۭتۍ اتھٕ ڈۄکھوُن تہٕ واپس یِتھ کرہن ماجہِ حوالہٕ۔ تس یی ہا انٮ۪ن أچھن گاش۔" بادشاہ ووٚتھُس، "کانٛہہ اعتراض چھُنہٕ، چانہِ موٗجوٗب کرون یہِ وُنۍ آزاد۔" امہِ پتہٕ آو تس مس کاسنہٕ، سرٛان کرنہٕ تہٕ نٔوۍ لباس لاگنہٕ۔ بیٚیہِ دۄہ درٛاو رنٛگٕر کوٗر یہِ نوجوان ہٮ۪تھ پننِس منزلس کُن۔ کینٛژن رٲژن تہٕ دۄہن ہُنٛد سفر طے کرنہٕ پتہٕ وٲتۍ یِم أکِس مٮ۪وٕ باغس منٛز۔ اتہِ لٔجِکھ راتھ تہٕ أمِس ووٚنُن زِ بہٕ نا چھُس نہٕ دراصل مرد کینٛہہ، بہٕ چھَس اکھ سیاہ سر۔ مےٚ کیازِ چھُ یہِ مردانہٕ لباس لوگمُت؟ اتھ اندر چھےٚ چینی بجٲیی۔ نہ یہِ تہِ کرٕ ہا، ژٕ کتہِ مۄکلہٕ ہاکھ تِلہٕ وٲنۍ داندٕ سٕنٛدۍ پٲٹھۍ لمنہٕ تلہٕ۔ اما میون یہِ راز تھٲوزِ رازٕے، یوٚدوَے اتھ فاش کرکھ، پانسٕے وٲتی نۄقصان۔ اتہِ نہٕ اوس آدم تہٕ نہٕ آدم زاد۔ یہِ موقعہٕ غنیمت زٲنِتھ کوٚر یہِ رنگر کورِ پانس سۭتۍ ہمبستری کرنس پٮ۪ٹھ مجبوٗر تہٕ امہِ وِزِ چھےٚ رنگر کوٗر شہزادٕ سٕنزِ اونٛگجہِ منٛز وٲج کٔڑِتھ پننہِ اونٛگجہِ منٛز تراوان۔ خۄداے سُنٛد کار زِ امی وقتہٕ لوٚگ رنگر کورِ بچہٕ ڈم۔ امہِ پتہٕ چھےٚ شہزادس گوٚب نِندٕر پٮ۪وان، اما رنگر کوٗر چھےٚ آسان نِندٕر دٔژمٕژ تہٕ أتھۍ منٛز چھِ اتھ باغس منٛز اژان باغُک مٲلِک تہٕ بیٚیہِ چھِ تٔمِس بیٛاکھ شخصا پانس سۭتۍ آسان۔ یِمن دۄشوٕنی چھِ آسان اتھن منٛز لٔچھِ بُدٕر۔ یُتھُے یِمو رنگر کوٗر تہٕ شہزاد اتہِ وُچھ، پرٛژھہکھ، "تُہۍ کیٛاہ ییٚتہِ کران؟" رنگر کوٗر ووٚننکھ، "أسۍ چھِ مُسافِر، ییٚتہِ لٔج راتھ تہٕ توے ژایہِ یوٗرۍ لرٕ تراونہِ۔" باغُک مٲلِک ووٚتھُکھ، "اسہِ چھِ ییٚتہِ باغس منٛز ماچھ گنہٕ، یہِ چھُ دۄہلہِ اسہِ بُچھِ تراوان تہٕ امہِ منٛز ماچھ کڑنُک چھُنہٕ سوالٕے کانٛہہ۔" رنگر کوٗر چھکھ ونان، "خۄداے سٕنٛدِ پاسہٕ متہٕ زٲلۍتون یہِ ماچھ گنہٕ۔ ٲخٕر یِمن تہِ ہے زُو چھِ، تۄہہِ کیٛاہ کوٚرنو؟ یِم پاپ متہٕ ہیٚتو۔" اما یِم چھِس نہٕ ہرگز تہِ مانان۔ یہِ روٗزُکھ یورٕ سوال دِوان، "متہٕ ہیٚتو ماچھ تُلرٮ۪ن ہُنٛد خوٗن۔" ٲخٕر کار سپٕدۍ یِم تہِ ماچھ گن نہٕ زالنس پٮ۪ٹھ رٲضی تہٕ درٛایہِ باغہٕ منٛز واپس۔ رنگر کوٗر سپٕز خۄش تہٕ تسٕنٛدِ زارٕ پار کرنہٕ سۭتۍ بچیوو ماچھ گن۔ أہنٛدِ باغہٕ منٛز نیرنہٕ پتہٕ سپُد ماچھ گنُک موکُل نموٗدار تہٕ رنگر کورِ کٔرٕن ٲہی۔ دوٚپنس، "چانہِ سۭتۍ بچووُس بہٕ دزنہٕ نِشہِ۔ ژٕ نے ییٚتہِ آسہاکھ، یِم تھاوہن باغُک مٲلِک مےٚ سورُے بُزِتھ۔" امہِ پتہٕ چھُس یہِ موکُل ونان، "اچھا، ژےٚ کوٚت چھُے گژھُن؟" سُہ ووٚژھُس، "سمندر اپارِ کِس بادشاہ سٕنٛز کوٗر زیننہٕ خٲطرٕ چھُس گرِ درٛامُت۔" یہِ بوٗزِتھ ووٚتھُس موکُل، "میون اگر بوزکھ، تور نہٕ گژھنُے گوٚو جان، تِکیازِ تورٕ یِکھ نہٕ زِندٕ۔" رنگٕرۍ کورِ دوٚپُس، "بہٕ آس یوٚتاہ منزلہٕ ژٔٹِتھ، بہٕ کتہِ ہٮ۪کن پنُن ارادٕ وۄنۍ بدلٲوِتھ؟ بیٚیہِ چھُ مےٚ پوٗرٕ یقیٖن زِ بہٕ انن سُہ بادشاہ کوٗر زیٖنِتھ۔" موکُل چھُس امہِ پتہٕ ونان، "ژےٚ کوٚرُتھ مےٚ سۭتۍ رُت، بہٕ کتہِ ہٮ۪کہٕ چٲنۍ یہِ نیکی نکھٕ وٲلِتھ؟ ژٕ اگر وۄنۍ گژھکھ تہِ، رٹھ، یِم چھے میانہِ طرفہٕ ترٛےٚ تُلرِ سۭتۍ۔ اکھ روزکھ پانہٕ تہِ کُنہِ شرٕ نِش محفوٗظ، بیٚیہِ انہن بادشاہ کوٗر تہِ زیٖنِتھ۔" رنگٕرۍ کور ؤژھٕس، "یِمن کیٛاہ چھُم کرُن؟" موکُل ووٚتھُس، "یُتھُے ژٕ تس نِش اژکھ، یِمو منٛز وۄتھِ پانے اکھ تُلُر تہٕ کرناوٮ۪س اکھ کتھ۔ تس پتہٕ وۄتھِ بیٛاکھ تُلُر تہٕ سُہ کرنایس دوٚیِم کتھ۔ پتہٕ وۄتھِ ترٛیٚیِم تُلُر تہٕ سُہ کرنایس ترٛیٚیِم کتھ۔ امہِ طریٖقہٕ انہن ژٕ بادشاہ کوٗر زیٖنِتھ۔" یہِ وننہٕ پتہٕ گوٚو موکُل غٲب، دپان رنگٕرۍ کورِ دِژ ہُمِس داندس زیٖر تہٕ کوٚرُن بیدار۔ داند نا، یُس أمِس خاندار پنُن شہزادٕ سۭتۍ اوس۔ دپان تام آو گاش تہٕ درٛایہِ یِم دۄشوے برونٛہہ کُن تہٕ دۄہ درنہٕ لگنہٕ برونٛہٕے وٲتۍ یِم شہزادِ ہٕنٛدِس شہرس منٛز۔ تتہِ اوس یہِ دستوٗر زِ یُتھُے کانٛہہ شہزادٕ بادشاہ کورِ ہُنٛد شرط پوٗرٕ کرنہٕ خٲطرٕ اوس واتان، تس اوس شہزادِ ہُنٛد مول پنُن مہمان زٲنِتھ راتس خٲطِردٲری کران تہٕ بیٚیہِ اوسُس نسب نامہٕ تہِ پرٛژھنہٕ یِوان۔ دپان، بادشاہس یُتھُے رنگٕرۍ کورِ پٮ۪ٹھ نظر پیٚیہِ، تسُنٛد حُسن و جمال وٕچھِتھ ووٚتھ تسٕنٛزِ أچھو منٛز جویہِ اوٚش، تِکیازِ سُہ اوس زانان زِ أمۍ سُنٛد حشر تہِ آسہِ سُے یُس أمِس برونٛٹھمٮ۪ن گنٛدرن ہُنٛد سپُد۔ دپان، بادشاہن کٔرنس پنٕنۍ پٲٹھۍ زبردست زارٕ پار۔ دوٚپنس، "ژٕ کر کٲم، ژٕ مہٕ کر یہِ ارادٕ پنُن پوٗرٕ پٲٹھۍ پوٗرٕ کینٛہہ۔ بہتر روزِ زِ یُس ژےٚ ارادٕ کوٚرمُت چھُے، امہِ نِش چھِ ژٕ باز۔" دپان، امہِ پتہٕ کٔرنس جان خٲطِردٲری، مگر یُس رنگر کوٗر چھِ، تٔمۍ ووٚننس، "بہٕ کاسہٕ پننٮ۪ن ژۄچن سوٗر تہٕ وٕچھِ مےٚ کوٚت تام ہیٚکہِ چٲنۍ شہزٲدۍ بٲزۍ تٲرِتھ۔" مجبوٗر سپدِتھ دیُتنس بادشاہن اجازت تہٕ ٲخٕر ژایہِ رنگر کوٗر بادشاہ کورِ ہٕنٛدِس کُٹھِس منٛز۔ دپان، سۄ ٲس تمہِ وِزِ سٮ۪ٹھاہ چاوٕ رٔٹِتھ یِندٕر کتان۔ اژان اژٲنی ؤژھ رنگر کوٗرِ ہٕنٛدیو شانو پٮ۪ٹھٕ ماچھ گنہٕ کِس موکل سٕنٛز اکھ ماچھ تُلٕر تہٕ بیٖڑ بادشاہ کورِ ہٕنٛدِس یِندرس پٮ۪ٹھ۔ یکدم گوٚو یِندٕر بنٛد۔ بادشاہ کورِ دِژ یکدم کرٛیکھ زِ یہِ کُس کرِ زٮ۪ن ییٚمۍ میون یِندٕر بنٛد کوٚر؟ أمۍ سُنٛد یُتُے یوت ٲس ٲسہٕ کڑُن زِ نیٚبٕرۍ کِنۍ گٔیہِ ترٛیٚیے۔ بادشاہ کورِ ہا کٔر اکھ کتھ۔ دوٚیِم تُلٕر یُتھُے رنگر کورِ ہٕنٛدِ پھیٚکہِ پٮ۪ٹھ ؤژھ، تٔمۍ دِژ بادشاہ کورِ بُتھِس ٹۄپھ۔ تس ژوٚل نیٖرِتھ، "یہِ کُس چھُ ییٚمۍ تسٕنٛدِس نازنیٖن بُتھِس میوٗٹھ کوٚر؟" یہِ بوٗزِتھ ووٚتھ شورِ شر زِ بادشاہ کورِ ہا کٔر دوٚیِم کتھ۔ ترٛیٚیِم ماچھ تُلٕر ؤژھ امہِ پتہٕ تہٕ ژایہِ أمِس یزار نرِ کِنۍ، ییٚمہِ سۭتۍ سۄ تھوٚد گٔیہِ ؤتھِتھ۔ بادشاہ کورِ تُل شور، "یہِ کُس مُنُش چھُ ییٚمۍ بہٕ تھوٚد تُجنس؟" یورٕ ؤژھٕس رنگر کوٗر، "بہٕ چھُس بہٕ، وۄتھ شرط ہُرُتھ، پننہِ شرطہٕ مُطٲبِق بنکھ ژٕ میٲنۍ۔" امہِ واقعہ سۭتۍ آو سورُے شہر ژٔسِتھ۔ بادشاہس تہِ سپُد دِل شاد۔ دوٚپُن، یہِ تہِ چھا زِ تسٕنٛز کورِ کرنٲو کٲنٛسہِ خۄش قسمتن کتھ؟ امہِ دۄہ آو سٲرسٕے شہرس اندر جشن کرنُک حُکم دِنہٕ۔ دپان، بادشاہ لوٚگ امہِ پتہٕ کورِ ہُنٛد خانٛدر کرنُک سنز کرنہِ، اما مردانہٕ لباس لٲگِتھ کوٗر ووٚنُس، کیٛاہ بادشاہم، ژٕ کر اندازٕ میٲنِس مٲلۍ سُنٛد، یُس میانٮ۪ن وتن وُچھان آسہِ، تہٕ یَس نہٕ یہِ اُمید آسہِ زِ تسُنٛد شہزادٕ کیٛاہ آسہِ صحیح سلامت منزلس پٮ۪ٹھ ووتمُت۔ مےٚ چھُ پننہِ گرِ ییٚمِس چانہِ کورِ سۭتۍ نیتھر کرُن۔ تسُنٛد جواب بوٗزِتھ گوٚو بادشاہ مجبوٗر تہٕ ٲخرس کوٚرُن پنٕنۍ کوٗر بے شُمار دولت تہٕ لال جوٲہرات دِتھ پنٕنۍ گرٕ رۄخصت۔ دپان، اتہِ نیٖرِتھ وٲتۍ یِم ترٛٮ۪شوَے منٛزباگ شہر کِس بادشاہس نِش تہٕ تسٕنٛدِ شہرس منٛز ییٚلہِ وٲتۍ، یِہنٛدِ واپس یِنٕچ خبر بوٗزتھٕے درٛاو سُہ پنٕنۍ أمیٖر وزیٖر ہٮ۪تھ یِہنٛدِس استقبالس۔ بڑٕ پایہِ گٔیس ییٚمہِ کتھِ ہٕنٛز زیادٕ خوشی زِ تسٕنٛز کورِ بنیوو یُتھ ہیوٗ بہادُر تہٕ خۄش جمال شہزادٕ زندگی ہُنٛد شریٖکِ حیات۔ امہِ پتہٕ لوٚگ سُہ یِہنٛدِ خانٛدرٕچ تیٲری کرنہِ۔ اما رنگر کورِ دوٚپُس، بادشاہم، خانٛدر چھُ مےٚ پننِسٕے شہرس اندر کرُن۔ تٔمۍ تہِ دِژ یِمن بے شُمار دولت سۭتۍ تہٕ یِمن نِش رۄخصت سپدنہٕ پتہٕ وٲتۍ یِم پننِس اصلی شہرس نزدیٖک۔ تہٕ شہرٕ نیٚبرٕ قیام کرنہٕ پتہٕ سوٗز رنگر کورِ ہٕنٛدۍ خاوندن پننِس مٲلِس شیٚش زِ سُہ آو شرط تھاون واجنہِ بادشاہ کورِ علاوٕ بیٛاکھ شہزٲدۍ تہِ زیٖنِتھ۔ رنگر کورِ بچہٕ ڈم لگنہٕ پتہٕ اوس یہِ تس نٔوِم رٮ۪تھ۔ پنُن یہِ سِر سِر تھاونہٕ پتہٕ سپٕز سۄ اتھ مقامس پٮ۪ٹھ خاوندس تہٕ دۄن شہزادٮ۪ن نِش غٲب تہٕ وٲژ سۄ پننِس نٔوِس بنگلس اندر تہٕ اتہِ زاو تس آفتاب اڈٕ ہیوٗ شہزادٕ۔ بادشاہ درٛاو پننِس شہزادس بُتھِ سورُے لشکر ہٮ۪تھ تہٕ شہزادن دیُت یِوٲنۍ یِوٲنی رنگر کورِ پننِس دربارس منٛز طلب کٔرِتھ سۄ مارٕ واتلن دِنُک حُکم۔ دبو دب آیہِ رنگر کوٗر دربارس اندر واتناونہٕ۔ ہُمو بادشاہ کوریو پرزنٲو یکدم، اما اتہِ وُچھُکھ سُہ امہِ وقتہٕ زنانہِ شکلہِ اندر۔ دوٚپُکھ، بار الہی، یہِ کیٛاہ تماشا؟ یہِ مرد اوس تہٕ أمے ٲسۍ دۄکھ تہٕ مُصیبت ژٲلِتھ زیٖنِتھ اننٲے، یہِ کیٛاہ؟ رنگر کورِ کوٚر شہزادس تہٕ پننِس خاوندس سوال زِ سُہ کتھ جُرمس پٮ۪ٹھ چھِ مارٕ واتلن سُپرد کرنہٕ یِوان؟ تِکیازِ ژےٚ اوسُے اکھ عٲلی شان مکانہٕ باغ ہٮ۪تھ ہاوُن تہٕ بیٚیہِ حلالُک بچہِ۔ یِم دۄشوے چیٖز ہٮ۪ککھ نہٕ ژٕ پیش کٔرِتھ، ووٚننس در جواب شہزادن۔ رنگر کورِ کوٚڑ اتہِ بیبہِ منٛزٕ شہزادٕ سٕے ہیوٗ بچہِ تہٕ ؤژھٕس، یہِ کیٛاہ چھُ مےٚ کھۄنہِ اندر؟ اما یہِ کتہِ گوٚو میون؟ شہزادن کوٚرنس اعتراض، مےٚ چھا زانٛہہ ژےٚ سۭتۍ ہمبستری کٔرمٕژ؟ یہِ چھُ ناجٲیز بچہِ۔ رنگر کورِ کٔڑ اتھچہِ اونٛگجہِ منٛز وٲج تہٕ ہٲونس یہِ ؤنِتھ شہزادٕ یاد کرِ، یہِ وٲج کتھ جایہِ تہٕ کتھ حالس منٛز وٲژ میانٮ۪ن اونٛگجن اندر؟ روٗد سوال مکانُک، سُہ چھُ ہُکیٛاہ چانہِ محلہٕ خانہٕ ہُمہِ پاسہٕ۔ یہِ ؤنِتھ کٔڑ رنگر کورِ بیٛاکھ پھُٹٕج، یتھ اندر شہزادٕ سُنٛد مس تہٕ نم ٲسۍ۔ دوٚپنس، یہِ مس تہٕ نم کتہِ وٲتۍ مےٚ نِش؟ ژےٚ پاو، آزاد کٔمۍ کرنوونکھ؟ جواب دِ۔ یِم بادشاہ کورِ زٕ کٔمۍ انہِ زیٖنِتھ؟ یہِ سورُے تماشہٕ وٕچھِتھ گوٚو بادشاہ زادٕ دم بخود۔ رنگر کور ؤژھٕس زِ مےٚ یُس پٲتھٕر از تام چورمُت اوس، تمہِ تلہٕ اوس مےٚ ژےٚ ہٲوِتھ دیُن زِ سُہ گٔے نہٕ زنانٕے، یۄسہٕ مردس شلہ کرنہٕ دِیہِ۔ یہِ بوٗزِتھ پیوٚو شہزادس پننہِ أمِس آشنہِ پرُن تہٕ دوٚپنس، ژےٚ زیوٗنُتھ تہٕ مےٚ ہور۔ تہٕ سُہ آیہِ اَمی دمہٕ بادشاہ باے بناونہٕ تہٕ پانہٕ بنیوو سُہ شہرُک نوٚو بادشاہ۔ سمندر اپارِ بادشاہ سٕنٛز کورِ آو تس وزیرس سۭتۍ خاندر کرنہٕ، یُس رنگر کورِ مکانس اندر پننِس انتظارس اوس تھوومُت، تہٕ بیٚیِس بادشاہ کورِ آو وزیر زادس سۭتۍ نیتھر کرنہٕ۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔